پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دُنیاہَس پَزِ یہِ کَتھ نوٹ تھاوٕنۍ کہِ یوٚتام بھارتَس اندر بی جے پی یِچ انتہا پسند تہٕ اقلیت دشمن رجیٖم اقتدارس تہٕ دبدبس منٛز چھِ، توٚتام نہ ہیٚکہِ یَتھ خطس منٛز امن قٲیِم سپدِتھ، نہ ہیٚکہِ یہِ خطہٕ ترقی لٔبِتھ تہٕ نہ ہیٚکن پاک بھارت تعلقات بہتر سپدِتھ۔ یہِ پیوٚو اَوٕ باپتھ ژیتس کہِ آز چھُ 18 فروری۔ یہِ چھُ سانٮ۪ن دِلن منٛز سانحہ سمجھوتہ ایکسپریس حوالہٕ تازٕ۔ سُہ زن گوٚو یِہوٚے 18 فروری 2007 اوس، ییٚلہِ پٲکستان تہٕ بھارتس درمیان پکن واجیٚنۍ سمجھوتہ ایکسپریس منٛز دھماکہٕ آیاو کرنہٕ، یتھ منٛز قریباً 70 نفر موقعس پٮ۪ٹھ مارٕ سپٕدۍ، بے شمار گٔے زخمی، یِمن منٛز زیادٕ پٲکستٲنۍ شہری ٲسۍ۔ ہرگاہ اتھ پننِس ناقٲبلِ معاف جُرمس پٮ۪ٹھ وُرُن تراونہٕ تہٕ آر ایس چہِ خوٗنی تٲریخ نِش عالمُک توجہ ہٹاونہٕ باپتھ تتھ موقعس پٮ۪ٹھ بھارتن امیُک الزام حسبِ عادت پٲکستانسٕے دِژاو، مگر ییٚلہِ پتہٕ بھارتس منٛز تہِ ایجنسی ہٕنٛدِ طرفہٕ تحقیقات سپُد، پتہ لٔج کہِ یہِ ٲس آر ایس ایس ہِشہِ مُسلم دُشمن تنظیمٕچ کاروٲیی۔ تہٕ بھارتی عدالتس اندر جُرم ثٲبت گژھنہٕ باوجود آے اتھ سانحس منٛز مُلوث ژور کاریہ آر ایس ایسٕکۍ عدالتہٕ منٛزٕ سزا دِنہٕ بجایہِ یلہٕ تراونہٕ۔ امہِ سۭتۍ گژھِ انداز سپدُن کہِ ییٚتہِ عدالتہٕ تہِ حکوٗمت کٮ۪ن سیاہ منصوبن تہٕ جرٲیمن منٛز مُلوث آسن، تتھ مُلکس منٛز کیٛاہ آسہِ عام ادارن ہُنٛد حال؟ خٲر، سانحہ سمجھوتہ ایکسپریس، یتھ 15 ؤری سپدن پتہٕ تہِ مُتٲثرن انصاف میوٗل نہٕ کینٛہہ، تِم چھِ آز تہِ انتظارس۔ مگر یہِ چھُ صاف تگان بوزُن کہِ بھارتس منٛز برسر اقتدار نتھو رام گوڈسے سُنٛد نوٚو نسل چھُ پانہٕ جرٲیمن منٛز مُلوث، تہٕ یوٚتامتھ سُہ اقتدارس منٛز چھُ، توٚتامتھ چھُ انصاف سپدُن ناممکن۔ وۄنۍ چھِ أسۍ یہِ تہِ زانان کہِ انصافُک اصل مرکز چھِ خۄداے سٕنٛز عدالت، تتھ نِش پزِ اسہِ ضروٗر انصافٕچ وۄمید تھاوٕنۍ۔ مگر تمیُک مطلب گوٚو نہٕ یہِ کہِ أسۍ کیٛاہ روزو اتھس پٮ۪ٹھ اتھٕ تھٲوِتھ، نہ، بلکہِ چھُ اتھ سلسلس منٛز خاص طور بھارتی مُسلمانن گۄڈٕ تہٕ پتہٕ دوٚیمٮ۪ن بھارتی اقلیتن فاشسٹ بی جے پی رجیمس خلاف مٲدانِ عملس منٛز کھڑا سپدُن۔